پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 27 اکتوبر 1947 بھارتی جبری فوجی قبضہٕ کہِ گۄڈٕ دۄہ پٮ۪ٹھے سپُد مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجُک بے گُناہ کٲشِر قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونُک سلسلہٕ جٲری۔ بھارتی قٲبض فوج ییٚلہِ سرینگرٕ ایئرپورٹ پٮ۪ٹھ وسنہٕ پتہٕ نٮ۪بر درٛاو، عام وتہٕ گتھ کٲشِرۍ آیہِ بھارتی فوج کہِ دٔسۍ قبٲیل حملہٕ آور قرار دِتھ انہِ کھلہِ گولہِ چلٲوِتھ شہید کرنہٕ۔ دعویٰ آو کرنہٕ زِ بھارتُک قٲبض فوجٕچ یُس یہِ کاروٲیی ٲس، یہِ ٲس کٲشرٮ۪ن تحفظ فراہم کرنہٕ باپتھ۔ سُہ دۄہ تہٕ یہِ دۄہ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز سپُد بھارتی قٲبض فوج کہِ دٔسۍ امن و امان قٲیِم کرنہٕ تہٕ کٲشرٮ۪ن تحفظ فراہم کرنہٕ کِس دعواہس تحت کٲشرٮ۪ن ہٕنٛزِ نسل کُشی ہُنٛد اکھ نہٕ ختم سپدن وول سلسلہٕ شروع۔ پٔتمٮ۪ن 75 ؤرین دوران آیہِ لچھِ بٔدۍ کٲشِرۍ ہیٖلن بہانن تحت قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ، ییٚلہِ زن بھارتن مقبوض جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ پننِس جبری فوجی قبضس طول دِنہٕ باپتھ نٔوۍ نٔوۍ یش سامرٲجی منصوٗبہٕ تہِ آزمٲے۔ مگر تمام تر فوجی طاقت تہٕ یش سامرٲجی حربو باوجوٗد ہیٚکۍ نہٕ بھارتی حکمران مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز متنازعہ تہٕ حل طلب حیثیت ختم کٔرِتھ تہٕ نہٕ کٲشرٮ۪ن ہُنٛد جذبہ آزٲدی کم کٔرِتھ۔ اَمیُک اکھ وجہ ٲس مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲیٖنی حیثیت تہٕ کٲشرٮ۪ن ہٕنٛدٮ۪ن شہری حقوٗقن تحفظ فراہم کرن وول 53A۔ مگر نریندر مودی حکوٗمتہٕ کہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام کِنۍ ییٚتہِ دفعہ 370 تہٕ 53A ختم کٔرِتھ نٔوۍ بھارتی سامرٲجی قانوٗن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ کٔرِتھ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش بیوٚن قومی پہچان ختم کرنٕکۍ سامرٲجی اقدام کرنہٕ آیہِ۔ تتہِ آو 5 اگست کہِ اقدام پتہٕ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز عملاً بھارتی فوجی راج نٲفذ کرنہٕ، ییٚمہِ کِنۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ قتل و غارت گری ہٕنٛدٮ۪ن انسٲنیت سوز واقعاتن منٛز برٛونٛہمہِ نِش تہِ بے حد ہُرٮ۪ر پٲدٕ سپُد۔ بھارتی قٲبض فوج چھُ وۄنۍ انتقٲمی کاروٲیی کِنۍ کٲشرٮ۪ن ہیٖلن بہانن تحت قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ عالمی برادری پزِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری بھارتٕچ ریاستی دہشت گردی روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔